پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ عالمی برادری چھُ از نَے پگاہ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس دٲدِس دوا کرنہٕ خٲطرٕ برونٛٹھ کُن یُن، ییٚمیُک ذِمہٕ دار تہٕ مُجرِم بھارت چھُ، یُس ریاستس پٮ۪ٹھ پننِس ناجٲیز تہٕ جبری قبضس طول دِنہٕ خٲطرٕ غٲر اِنسٲنی پالیسی جٲری تھٲوِتھ چھُ۔ اکتوبر کِس رٮ۪تس منٛز تہِ آیہِ ستھ معصوٗم کٲشِرۍ شہیٖد کرنہٕ، ییٚلہِ زن جنوری 1991 پٮ۪ٹھٕ ییٚتھۍ اکتوبرس تامتھ دٔرِنسپت بھارتی فوجن اکہِ ریکارڈ مُطٲبِق 96,263 کٲشِرۍ یِتھے پٲٹھۍ گولیو سۭتۍ شہیٖد کٔرۍ، یِم ییٚتہِ پرٛٮ۪تھ طرفہٕ مزارِ شہدن منٛز سپرد خاک چھِ۔ یِہٕنٛز یہِ قۄربٲنی، یِہُنٛد یہِ نذرانہٕ چھُ کٲشرِس عوامس امہِ کتھِ ہٕنٛز تلقیٖن کران کہِ کُنہِ تہِ صوٗرتہٕ گژھِ نہٕ یہِ قوم بھارتی غٲصبیتس برونٛٹھ کنہِ سرنڈر کرُن، بلکہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز یِم قتل گاہ چھِ عالمی برادری ہٕنٛدِس ضمیٖرس اکھ دستک دِوان کہِ سُہ یِن برونٛٹھ کُن تہٕ معصوٗم کٲشرٮ۪ن بچاونس سۭتۍ کٔشیٖرِ ہُنٛد مسلہٕ أنٛزراونہٕ خٲطرٕ کٔرِن پننہِ ذِمہٕ دٲری ہُنٛد احساس۔ یتھ ریاستس منٛز وٕنکیٚنس بے اصل فوجس خصوٗصی اختیارات دِنہٕ آمٕتۍ چھِ تہٕ یِمن ناجٲیز اختیاراتن تحت یہِ بے اصل فوج ماورائے عدالت قتلہٕ کٮ۪ن سانحاتن تہٕ وٲرداتن منٛز ملوث چھُ، امیُک مُدعا تہٕ مقصد چھُ کٲشُر عوام نفسیٲتی طور دباوس منٛز انُن، ییٚلہِ زن پٔتمٮ۪ن 76 ؤرین ہٕنٛز تٲریٖخ یہِ واضح کران چھُ کہِ کٲشُر عوام روزِ قۄربٲنی تہٕ مزاحمتس تحت بھارتس پٮ۪ٹھ یہِ ثٲبت کران کہِ کُنہِ تہِ صوٗرتہٕ ہٮ۪کو نہٕ أسۍ پننہِ تمہِ حقہِ آزٲدی ہٕنٛدِ مُطالبہٕ نِش پتھ روٗزِتھ، یتھ بین الاقوٲمی قانوٗن تہٕ اصوٗل تہِ ڈکھ کران چھِ تہٕ یتھ منٛز واضح کٲشرٮ۪ن ہُنٛد حق تسلیٖم چھُ آمُت کرنہٕ۔ بے اصل تہٕ دٔرِنسپت بھارتی فوج چھُ مقبوضہٕ ریاستس منٛز ظُلمہٕ جبرٕکۍ نٔوۍ سیاہ ریکارڈ قٲیِم کران۔ فاشسٹ نریندر مودی چھُ پننہِ بدحوٲسی منٛز یوٗت نہٕ تیوٗت معصوٗم کٲشرِس پٮ۪ٹھ ظُلمہٕ جبرٕکۍ نٔوۍ ہتھیار استعمال کران، مگر امہِ باوجوٗد چھُ دُنیا یہِ مانان کہِ بھارت ہیوٚک نہٕ کٲشرِس عوامس پوٗشِتھ کینٛہہ۔ ظُلم، جبر، دباو، فوجی دبدبہٕ تہٕ اتھ سۭتۍ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛدِس پریسس، سوشل میڈیاہس پٮ۪ٹھ پابندی۔ امہِ سۭتۍ ہیٚکہِ نہٕ کُنہِ تہِ صوٗرتہٕ دُنیا یہِ مٲنِتھ کہِ ریاستی عوام کیٛاہ چھُ بھارتہٕ کِس جبری قبضس تحت زندگی گُزارنس منٛز مطمئن، بلکہِ سفاک بھارتی فوجچہِ درندگی تہٕ دہشت گردی چھِ کٲشرِ عوام کِس بھارتس خلاف مزاحمت تہٕ نفرتس منٛز دۄہ کھۄتہٕ دۄہ ہُرٮ۪ر کران۔